اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ Class fourth, subject math, topic shapes and angles. بچو، اَسہِ کیٛاہ بنایہِ کینٛہہ شکلہٕ، یعنی گۄڈٕنِچ شکل چھِ سٔرکل، دوٚیِم چھُ ٹرٛینٛگل، ترٛیٚیِم شکل چھُ سُکایَر، ژوٗرِم چھُ ریکٹینٛگل، پوٗنٛژِم شکل چھِ اوَل، شیٚیِم چھُ پینٹاگن، سٔتِم چھُ ہیٚگزاگن۔ یُس یہِ سٔرکل چھُ آسان، یہِ چھُ گولچہِ شکلہِ منٛز آسان۔ ٹرٛینٛگل چھُ، اَتھ چھِ آسان ترٛےٚ سایڈ۔ سُکایرَس چھِ آسان ژور سایڈ، مگر یِم ژور سایڈ چھِ آسان ہِہی۔ تہٕ ریکٹینٛگل، اَتھ تہِ چھِ آسان ژور سایڈ، زٕ سایڈ چھِ آسان پرلل۔ تہٕ یُس یہِ اوَل، یہِ چھُ اولچہِ شکلہِ منٛز آسان۔ تہٕ یُس یہِ شکل چھُ، اَتھ چھِ وَنان پینٹاگن، اَتھ چھِ پانٛژھ سایڈ آسان۔ یِتھَے پٲٹھۍ چھِ بۄنہٕ کَنہِ بیٛاکھ اَکھ شکل، اَتھ چھِ وَنان ہیٚگزاگن، اَتھ چھِ شےٚ سایڈ آسان۔